ہیٚرِ ووٚتھ اکھا، بُتھ کٔرِتھ ترٛکھا۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ پٮ۪وان چھُ موہازن، سمان چھُ کوہازن تہٕ ژلان چھُ ژوٗرازن۔ بیٚیہِ بوزو۔ پٮ۪وان چھُ موہازن، سمان چھُ کوہازن تہٕ ژلان چھُ ژوٗرازن۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گوٚو شیٖن۔ اگر نہٕ وٕنیُک تام سون چینل سبسکرائب کوٚرمُت چھُ، یہِ چینل کٔرتو سبسکرائب، بیٚیہِ کٔرتو یہِ ویڈیو برونٛٹھ کُن فاروٲرڈ۔ ہیٚرِ ووٚتھ اکھا، بُتھ کٔرِتھ ترٛکھا۔ ہیٚرِ ووٚتھ اکھا، بُتھ کٔرِتھ ترٛکھا۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔے ال۔ ہٹہِ نیُکُے قداوار، کرٛکھا لٲجِن زوراوار۔ ہٹہِ نیُکُے قداوار، کرٛکھا لٲجِن زوراوار۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔے سُرنَے۔ اکھا کوٚنٛڈ یڈ چھُ بران، بیٛاکھا ہوٚکھ ٲس چھُ مۄدراوان، ترٛیٚیِم چھُ پران وید تہٕ پُران۔ بیٚیہِ بوٗزِو، اکھا کوٚنٛڈ یڈ چھُ بران، بیٛاکھا ہوٚکھ تہٕ ٲس چھُ مۄدراوان، تہٕ ترٛیٚیِم چھُ پران وید تہٕ پُران۔ ؤنۍتو، یہِ کٔمِس چھِ ونان؟ یہِ گوٚو گور۔ ہیٚرِ ؤژھ ۂٹ، برٕ ہنگن رٔٹ۔ ہیٚرِ ؤژھ ۂٹ، برٕ ہنگن رٔٹ۔ ؤنۍتو، یہِ کتھ چھِ ونان؟ یہِ گٔے کنگے۔ آزُک گۄڈٕنیُک لفظ چھُ سۄرنَے۔ سۄرنَے گٔے پایپ بیسڈ میوٗزِکل انسٹرومنٹ، یعنی یتھ کلیرنیٹ تہِ ونان چھِ۔ دوٚیِم لفظ چھُ کوہ۔ کوہ گوٚو ماؤنٹین رینج۔ ترٛیٚیِم لفظ چھُ ہۄنٛگہٕ۔ ہۄنٛگہٕ چھُ اکھ پویزنس پلانٹُک روٗٹ آسان، تہٕ ییٚمہِ وِزِ شُرۍ ٲسۍ بڑٮ۪ن مژر تُلان، گرِکۍ بٔڑۍ بٲژ ٲسۍ شُرٮ۪ن ونان، "ہیٚژنَے ہۄنٛگہٕ یِنۍ۔" تہٕ ٲخری لفظ چھُ بُتھ ترٛکھا۔ بُتھ ترٛکھا چھُ دۄن لفظن ہُنٛد میل، یتھ منٛز بُتھ گوٚو، یُس زن گوٚو فیس، تہٕ ترٛکھ۔ ترٛکھ چھُ کٲشِر زبانہِ منٛز میجرمنٹ یوٗنٹ، یعنی کہِ یُتھُے أسۍ کانٛہہ چیٖز ٲسۍ ہٮ۪وان، أسۍ ٲسۍ کُنہِ کُنہِ وِزِ ونان، "امیُک اکھ ترٛکھ دیٖزِ"، یعنی توٚملہٕ ترٛکھا۔ جنرلی چھُ اکھ ترٛکھ آسان 4.5 یا 5.5 کِلوگرام۔ یِم ٲسۍ آزٕکۍ الفاظ تہٕ کٲشِر پرٛژھٕ۔ تۄہہِ اگر نہٕ وٕنیُک تام سون چینل سبسکرائب کوٚرمُت چھُ، یہِ چینل کٔرتو سبسکرائب، بیٚیہِ کٔرتو یہِ ویڈیو برونٛٹھ کُن فاروٲرڈ۔ Bye bye.